अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुह। टाटा बच्चों, उम्मीद करता है सलिम सेहत सलामत। आज पर क्लास 5 कश्मीरी पांचम चैप्टर यथ नाव ais शुर। अमे करो सवाल जवाब। अम सबक गोडनिक सवाल सह कम यसान माहौल मुश्काउन। तो अमुक जवाब बन लिखमुत। तो अमुक जवाब शुर यसान माहौल मुश्काउन। اتھے کن سوال نمبر 2 سوال نمبر 2 زٹھین تو کنسن ست کیا سلوک پز کرن۔ امیک جواب زٹھین تو کنسن ست پز محبتک سلوک کرن۔ تو اتھے کن سوال نمبر 3 سوال نمبر 3 شر کیا پیغام پھیلاون یژھان۔ امیک جواب شر لولک پیغام یژھان پھیلاون۔ تو اتھے مکلیم گوڈنک سوال 3۔ تو وچھت نسن سوال نمبر 3 پریو آش لاش ناش ترنوے لفظن اندم اشر شین۔ یعنی ہم 3 لفظ ہرکن پر مثلا دوبر آش پور یا لاش پور یا ناش پور اش پوتس یوان شین۔ آواز رلوین امن آواز رلوین اشر رلائت بنویو لفظ اشر رلاون بناون لفظ۔ تو تم بن کن یتنسن یمن آواز رلوین آس تم ژوروک تو کریو نوٹ بکس پہ درج۔ یمن آواز رلوین آس تم نوٹ بکس پہ درج کریں۔ مثال کے طور پر یتنس دال دا شین بنیا داش۔ اتھے کن ریل شین بنیا راش۔ اتھے کن لاش۔ اتھے کن فاش۔ اتھے کن ژاش۔ اتھے کن گاش۔ تو یتنس یہ پان تہ وچھت یہ پلس ہٹاون تو رلاون اتھے کن۔ تو اتھے کن پریو تھی باقی پانے تکیاز ویڈیو لوگ واریاہ بوڑ گژھنہ۔ سوال نمبر 4 یمن لفظن لیکھمت ذات یعنی زیٹھ سونت نفرت سوکھ یکوٹ یمن ہند متضاد لکھن۔ متضاد مینز یعنی ضد لکھن یعنی ضد لکھن یعنی اپوزٹ لکھن۔ تو امیک ضد بن کن لکھمت تھی وچھو یتنسن اس کتاب پہ دت زیٹھ ات ضدس مز قوس۔ اتھے کن نفرت ات محبت یکوٹ ات الگ الگ سونت ات ہرد سوکھ ات دکھ۔ تو اتھے سے مکلیا یہ سوال نمبر 4۔ تو سوال نمبر 5 ون یمن شعرن بنویو نثر۔ یم شعر کہ یمن بناوین نثر یم نثرس میں لکھن۔ مثال دوبر دل صاف تھاو مشراو نفرت تعظیم زٹھین کنسن شفقت پیغام لولک پھیلاون ماحول سوری مشکاون۔ تو یم شعر نثرس مز لکھمت یم بن کن تو تھو یتس نظر۔ تو یہ نثرس مز یتنس لکھمت یمن شعرن من شاعر فرماوان اس تھاو دل صاف تو نفرت مشراو زٹھن کرو عزت تو کنسن ست کرو محبت اس پھیلاو محبتک پیغام تو پنن سوری اوند پوک مشکاو۔ اتھے کن سوال نمبر 6 لاش سوال ais شر نظم مز کس خواہش شر باوان پنن لفظن مز لکھو۔ تو امیک جواب بن کن لکھمت تھی وچھو یتنسن۔ تو اتھے کن ام سوال جواب ais شر نظم مز شر پنن خواہش ہند اظہار کرت ونان یم چمنک پھلوین پوش لہذا مشکاو سوری ماحول کرو تیتھ باغ تعمیر یت نا ہردچ زردی زاں تہ پھر۔ چالاک شر چمکاو پنن اوند پوک پنہ گاش ست تھاو پنن دل نفرت نش صاف زٹھین کرو تعظیم تو لکٹن ست کرو محبت۔ برونٹ پھیلاو لولک پیغام تو سوری ماحول مشکاو۔ ساری لوگ اخ
اس چھنہٕ کانٛہہ تہِ الگ سۄکھ ٲسۍتن یا دُکھ أسۍ چھِ سٲری کُنی اَسہِ چھِ پنُن یہِ سورُے باغ یِکوَٹہٕ چٲوِتھ پنُن اوٚنٛد پوٚک مُشکاوُن. اِتھے سۭتۍ مۄکلے یِم سبقٕکۍ سٲلِم سوال جواب. اِنشاء اللہ سمکھو نٔیِس ویٖڈیوَس منٛز. توٚتامَتھ السلام علیکم ورحمتہ اللہ وبرکاتہ.